اوسُس شاید دپان، یہِ ما آیہِ میانی موٗجوٗب۔ تہٕ یہِ اوس فُل ٹٮ۪نٛٹ۔ تہٕ مگر ییٚمہِ ساتہٕ یِمو بتہٕ رٔٹِتھ واپس ژٔلۍ، تَمہِ ساتہٕ باسیو مےٚ، یِم چھِنہٕ میانہِ موٗجوٗب آمٕتۍ، یِمن چھُ مقصد اوسمُت بدل۔ توے کوٚر مےٚ عرض، نفسس چھُنہٕ از تام پوٗشمُت کٕہٕنۍ، یہِ چھُ واریاہ خطرناک۔ اکھ دُشمن گوٚو دوستو، یُس کھُلم کھُلا دُشمن آسہِ۔ اگر مےٚ کۄلگامہِ پٮ۪ٹھ یِتھ کانٛہہ وَنہِ، "ژےٚ چھُے واچھو گژھُن، اَتہِ حض چھُے ژےٚ دُشمنٕے یوت"، بہٕ کَرٕ ہِراس، بہٕ نیرٕ ہاروٕنی پٮ۪ٹھٕے واپس۔ مگر ییٚلہِ مےٚ پتہٕے چھَنہٕ مےٚ چھُ دُشمن ییٚتہِ بسان، بہٕ یِمہٕ کُنہِ نتہٕ کُنہِ حسابہٕ پوش تام۔ مگر پتہٕ ییٚلہِ مےٚ ییٚتہِ حملہٕ گژھِ، تٔمۍ سٕے چھِ ونان خطرناک دُشمن، چھُپا رُستُم، ییٚمۍ سٕنٛز نہٕ خبر چھِ آسان۔ توے کرٕ بہٕ عرض، اکھ دُشمن گوٚو شیطان، سُہ چھُ دوستو کھُلم کھُلا دُشمن۔ تتھ ووٚن اللہ پاکن، "انہ لکم عدو مبین"، یہِ ہسا چھُ کھُلم کھُلا دُشمن، نوٚن دُشمن۔ مگر نفسس پٮ۪ٹھ ووٚنُن، یہِ چھُنہٕ کھُلم کھُلا دُشمن، یہِ چھُ أنٛدروٗن دُشمن۔ اتھ چھُ پوشُن واریاہ مُشکِل، واریاہ دُشوار۔ اتھ نفسس ووٚن تٔمۍ علمدارن، بڑِ بڑِو رحمت اللہ، ییٚمۍ نہٕ پننہِ زندگی کھیوٚمتُے چھُ عٲش آرامُک کھٮ۪ن چٮ۪ن۔ تٔمۍ تہِ ووٚن اتھ نفسس، دوٚپُن، نفسن کوٚرنس أٹۍ أٹی، نفسن کوٚرنس پشیمان۔ یہِ چھُنہٕ تُہنٛدۍ تہٕ میٲنۍ پٲٹھۍ علمدار ستن دۄہن کھٮ۪وان ستو قٕسمو الگ ماز، ستو قٕسمو الگ سبزی، ستو قٕسمو الگ ویرایٹی۔ یہِ چھُ تیوٗتاہ نفسس رٔٹِتھ، یتھ نعیمی صٲب لیکھان، چون تقویٰ زانن اہلِ معرفت، چون تقویٰ زانن اہلِ معرفت، وۄپل ہاکس تہنٛدِ سبہٕ زارس لگے۔ وۄپل ہاکھ آوا سمجھ؟ سُہ چھُنہٕ کھٮ۪وان وٕنکٮ۪ن تہِ کٲشُر کٕہٕنۍ۔ ہنٛد چھا کھٮ۪وان کانٛہہ؟ برونٛٹھ ٲس آسان، اللہ تعالیٰ دِیِن یِمن سلامتی، یِمن منٛز اوس آسان، تُہۍ چھِوا بوزان؟ یِمن خاتوٗنن منٛز اوس آسان کانٛہہ، أمِس اوس آسان اللہ تعالیٰ ہن کٔرمٕژ عنایت، تہٕ پتہٕ ٲسۍ تٔمِس دِوان بچہِ زٮ۪تھ ہنٛد۔ از چھَنہٕ سۄ تہِ وایان سانٮ۪ن بٔچِیَن۔ یہِ کرٕ بہٕ گُزٲرِش تۄہہِ سارنٕے لولہٕ والٮ۪ن، محبت والٮ۪ن، کہِ تھوڑا بہت روٗزِو تُہۍ ییٚتھۍ کُنُے۔ اکھ علمدارِ مُلکِ کشمیر سُنٛد کھٮ۪ن چٮ۪ن کم کھیوٚن تہٕ تتھ باوجوٗد تہِ ونُن، چون تقویٰ زانن اہلِ معرفت، وۄپل ہاکس تہٕ ہنٛدِ سبزارس لگے، علمدارو سۄنہٕ دستارس لگے، ہیٚرِ بۄن اتھ نوٗرٕ دربارس لگے۔ اوے تھاوٕ بہٕ اُمید پننٮ۪ن یِمن بُزرگن دوستن نِش، سارنٕے نِش، تۄہہِ تہِ گژھِ یہِ کتھ سمجھ یِنۍ۔